ترٛیٚیِم قبضہٕ. ژوٗرِم شاعر اللہ نٮ۪ماز کیٛاہ نٮ۪ماز. اَتہِ چھِ عقلٕے حٲران گژھان. نٮ۪ماز چھےٚ یادگار پروردِگار سٕنٛز. تُہۍ گُزٲرِو کُنہِ جایہِ زِندگی, کیٛاہ گُزٲرِو؟ خرچٲیِو خبر کۭژاہ رۄپیہِ اور خبر کۭتیٛاہ روزٕ تہِ تھٲیتو, کیٛاہ تھٲیتو, سورُے کینٛہہ کٔرِو, مگر نٮ۪ماز پٔرۍوُ نہٕ کٕہٕنۍ, نَژٲیوُ مسجِد منٛز کیٛاہ. پَتہٕ وَنو کٲنٛسہِ دوٚپُس ہے یہِ نَفر کیٛاہ چھُ, یہِ چھا مُسلمان؟ دوٚپُن نہ حظ تہِ چھَنہٕ پَتہ کینٛہہ کیٛاہ چھُ. تہِ چھَنہٕ پَتہ کیٛاہ. دوٚپُس ہے یہِ چھُ رۄپیہِ تہِ خرچاوُن, دوٚپُن حظ تَمہِ علاوٕ تہِ چھا پَتہ کیٛاہ آسہِ. نہ حظ رۄپیہِ چھُ خرچاوُن, کانٛہہ تہِ اٮ۪ن جی اوز وٲلۍ چھِنہٕ رۄپیہِ خرچاوُن. اگر دوٚپنَس ہے یے مٔشیٖد منٛز آسان گۄڈنِکِس صفس, بہٕ زانَن نہٕ کِہیٖنۍ, بہٕ زانَن نہٕ. دَپٮ۪س یہِ کیٛاہ, تٔمِس چھُ مُسلمان, کیٛاہ چھُے اَتھ, ژےٚ کٔمۍ ووٚنُے؟ اَمہِ موٗجوٗب شاعر اللہ چھُس, کیٛاہ چھُس, چھا کِنہٕ اللہ کہِ یادگار اِس کے ساتھ ہے, سۄ چھَس نٮ۪ماز, سۄ چھَس نٮ۪ماز. بیٚیہِ ہیٚکہِ نہٕ کٕہٕنۍ چیٖز خۄدا سُنٛد یادگار بٔنِتھ عملو منٛز, کٕمو منٛز؟ تَوَے فرمووُکھ خۄدا سُنٛد یادگار. گوٚو یہِ ایمان وول گژھِ پانٛژَن وقتَن ہاوُن کیٛاہ, مےٚ منٛز چھُ خۄدا سُنٛد یادگار, یعنی سۄ چھِ نٮ۪ماز, سۄ چھِ نٮ۪ماز چھِ مےٚ منٛز. تَوَے فرمووُکھ نٮ۪ماز یہِ ہسا چھُ ایمان, یہِ چھُ تہِ زیوٗٹھ موزٕے دوٚپ أتھی ایمان تہِ فرمو کَتھ اَتھ نٮ۪مازِ. بَنے یہِ شاعر اللہ, کیٛاہ بَنے؟ بیٚیہِ فون یہِ آسُن مُلاقات, کیٛاہ چھُ؟ اَکھ گوٚو خۄدا سُنٛد یاد کَرُن, سُہ کَرِ اِنسان باغَس منٛز تہِ, کَتھ منٛز, وَتہِ وَتہِ تہِ. بیٛاکھ گوٚو دربار کی حاضری, کیٛاہ دربار کی حاضری چھِ وَلہٕ اَکھ دربارَس منٛز اَژھ. اَکھ چھُ مُلٲزِم, أمِس چھُ آفِسَس منٛز ڈیوٗٹی, کَتھ منٛز, یہِ چھُ آسان دۄہَس فیٖلڈَس پھیران, کَپٲرۍ مےٚ ؤنِو أمِس گژھِ نہ رٲضی کہِ ناراض. یہِ زَن دَپہِ بَتہٕ حظ بہٕ حظ چھُس ہاٹِکَلچَرَس منٛز, کَتھ منٛز, بہٕ حظ پھیوٗرُس سارنٕے باغَن, بہٕ پھیوٗرُس سُہ پٮ۪ٹھ شام تانۍ. أمِس دَپَن ییٚتہِ لٔجی اٮ۪بسٮ۪نٛٹی, تہٕ ژےٚ کیٛاہ باغَن منٛز کَرُن, ژےٚ حظ چھِ آفِسَس منٛز ڈیوٗٹی, کَتھ منٛز, چھا ایمان وول گَرِ گٔے نَفُل پَرٕنۍ کیٛاہ, مگر فرضَس خٲطرٕ چھِ أمِس ضٔروٗری آفِسَس منٛز حٲضری. تَوَے کٔرٕکھ اِظہارِ ناراضگی تِمَن لُکَن یِم گَرِ نٮ۪ماز پَرَن مگر مسجِد منٛز آیہِ نہٕ کِہیٖنۍ. ٲخری کلام, تۄہہِ چھا دھیان مےٚ کُن, ییٚلہِ نٮ۪ماز لاگان اِنسان کیٛاہ, أمِس پٮ۪ٹھ چھِ رحمتہِ خاصا نٲزِل گژھان. یِتھ کٲٹھۍ ہُمِس سۭتۍ گٔیے طواف وٲلِس, رحمتہِ خاصا خۄدا اَسہِ کُن زَبردست, ییٚلہِ تَتہِ چھُ لیٚکھِتھ تَوَجُہ چھُ کَران پَروَردِگار أمِس کُن, کیٛاہ سُہ تَوَجُہ کیُتھ آسہِ, تِتہِ آسہِ پَتہ. اللہ, دوٚیمٮ۪ن لفظن منٛز اوس تھلہِ تھلہِ چھُس وٕچھان, یہِ کٲشُر ترجُم کیٛاہ, ہا میون بنٛدٕ چھُ کیٛاہ کھڑا. سُبحان اللہ جی, سُبحان اللہ. أَرَأَيْتَ الَّذِي يَنْهَى عَبْدًا إِذَا صَلَّى, کیٛاہ تۄہہِ وٕچھوُ نہ سُہ شخص یُس منع چھُ کَران میٲنِس بنٛدَے خاصَس ییٚلہِ سُہ نٮ۪ماز پَران چھُ, کیٛاہ چھُ کَران؟ جی فرموس یا رسول اللہ صلی اللہ علیہ وسلم, تُہۍ حظ چھُو میانٮ۪ن نظرَن برونٛٹھ کَنۍ, کیٛاہ چھُو؟ آ وَتَقَلُّبَكَ فِي السَّاجِدِينَ, ییٚلہِ تُہۍ سجدٕ چھُو نہ کَران نٮ۪ماز پَران, چھا بہٕ چھُس آسان وٕچھان تُہٕنٛدِس رُکوَس تہٕ سجوٗدَس. یہِ چھُ قۄرانِ پاکَس منٛز, کَتھ منٛز, ہاں تُہٕنٛدِس رُکوَس تہٕ سجدَس چھُس آسان. آ اللہ اکبر, تہٕ بنٛدٕ سٕنٛدِس رُکوَس سجدَس چھُ اِنسان وٕچھان. وۄنۍ ییٚلہِ اللہ اکبر کوٚرُن یہِ گوٚو خبر کوٚت, مثلاً زٔمیٖندار گوٚو زٔمیٖنَس پٮ۪ٹھ, دُکاندار گوٚو کوٚت, تَمہِ ساتہٕ چھُ پَروَردِگار رواہ ابوٗ داوٗد پَنُن تَوَجہ یوکُن ڈالان, کوکُن, ہاے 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 کوتاہ نۄقصان گوٚژھ, یُس سُہ فوکَس اوس نہ أمِس کُن سُہ ڈوٚل وۄنۍ, کیٛاہ وجہ, مالَن یَلہٕ تفِت تیٖتِس کالَس روزِ أمِس کُن تَوَجوٗ ییٖتِس کالَس یہِ نٮ۪مازِ کُن چھُ. اگر أمۍ تَوَجوٗ ڈول جِسم چھُس أتھی, فرموُکھ فوکَس گوٚو یوکُن, یہِ سُہ تَوَجوٗ خاص سُہ ڈول آرزا, کیٛاہ آرزُک لفظی ترجُم گوٚو روے بیٚیِس طرفَس کُن پھِرُن. وۄنۍ تہِ چھُنہٕ سلامہِ تانۍ روٗدِ أتھۍ منٛز أمِس آو نہٕ سُہ تَوَجوٗ گوٚو نہٕ أمِس کُن کِہیٖنۍ, تَوَے کٔرۍ أمِس سُہ ترقی تہِ کِہیٖنۍ, نٮ۪مازِ گوٚو نہٕ وَزَن تہِ کِہیٖنۍ, نٮ۪مازِ یا تولنہٕ کِنہٕ گٕنٛزراونہٕ, تول سٲری عمل یِن تولنہٕ. ٲخری کلام کیٛاہ چھُ, سوال دِل کِتھ کٲٹھۍ لَگہِ نٮ۪مازِ منٛز, کَتھ منٛز, أسۍ پَرو وٕنۍ خۄفتہٕ نٮ۪ماز اِنشاء اللہ, مگر شامہٕ کھۄتہٕ گژھِ سۄ مضبوٗط گژھٕنۍ. کِتھ کٲٹھۍ گژھِ مضبوٗط؟ اللہ اکبر, لٲج اِمامَن نٮ۪ماز, چھا بَس أسۍ گٔے یِتھسٕے کالَس پنٛنٮ۪ن پنٛنٮ۪ن کامٮ۪ن. مثلاً زٔمیٖندار گوٚو کھاد ترٛاونہِ, تٔمِس چھِ پَگاہ کھاد ترٛاوٕنۍ, کَر, مگر خیالَس منٛز ہیٚژ تٔمۍ کالَے ترٛاوٕنۍ, تٔمِس چھُنا پَگاہ گژھُن کھاد ترٛاونہِ, تٔمِس آو خیال دوٚپُن پَگاہ چھِ کھاد ترٛاوُن, یُس وۄنۍ کھاد ترٛاوان مٲنِن, دَپان یَتھ کُلِس ترٛٲیِو گۄڈٕ, ہُتھ کٔرِو تہِ, ہُمِس دۄہ تھاوو کھا ٹھیلہٕ تھاو اَنو, ہُتٮ۪ن یہِ ژور ٹھیلہٕ, یہِ چھُ نٮ۪مازِ نہٕ یی سونٛچان. بیٛاکھ چھُ سُہ کَپر دُکان, تٔمِس کیٛاہ چھُ کَپر دُکان چھُ تٔمِس, تہٕ سُہ چھُ خیالَن منٛز کَپُر کٕنان, کیٛاہ چھُ کٕنان, کَپُر کٕنان چھُ. بیٛاکھ چھُ کھِلٲڑۍ, کِرکَٹ کھِلٲڑۍ, تِمَن چھُ پَگاہ سیمی فاینَل, کیٛاہ چھُ
سیمی فاینل چھ پکا نماز لوج تو اگر سو باولر چھ تو سو چھ پاون وکٹا وکٹا کیا خیال چھ مس کرن باولنگ اگر سو بیٹس مین چھ سو چھ تراون چوک تہ چھک چوک تہ اور اگر موج بین چھ امس چھ پکا پچ یہ چھ کالے کوکر رنن نماز مس چھ گسن یہ کن توے ون ایک دپن کھڑے ہیں سب نماز میں اپنے اپنے خیال میں ہیں. امام مسجد سے کوئی پوچھے نماز کس کو پڑھا رہا ہے, مے کور ایک فون دپن تس اس پہ تری رقص مسجد مجھے درائ ساری گئی پن پن گرن دگر حس مان تری رقص کیا پہ دپن نہ مے دپ ذرا مے ما گو غلط مے ما گو تت تون کنس سبحان اللہ تو مے تہ ون مگر مے دپ تقریباً پچ تری مے کور اکس فون مس سی کیا باسو دپن ہو تقریباً پچ تری کیا پچ مس آن سو امام صاحب کیا ملائی کھوسا کم از کم سبحان اللہ کرزیس تو یت پت کن کم از کم اچس گھس آن پور اعتماد کہ ون تری پہ سو دیا سبحان اللہ ہمس ترے فکر کیا تھان دلیل گو ساری تجربس مزے کت مز سبحان اللہ ون کنس مے دس یہ گئی نماز نئی نو دہرا گو نماز گئی نا کیا گئی نا تو ون اللہ اکبر کور گئی نا ساری پنس پنس خیالس اس کت کٹ لگ نماز من دھیان بوجھ تو ام سات تصور کرن کیا بچس نماز مز پروردگار مے ست کلام کرن کیا رب العالمین مے فرماون اے میانے بند اس قاشر تشریح کر اے میانے بند چلو نماز بہس چکن متوجہ رحمت خاصا ہیت مگر چو کھاد تراؤن کت گو اے میانے بند بہس چکن متوجہ چو گاس ان اے میانے بند بہس چکن متوجہ چو کاندر سے ثوچہ ان کی ساری پنس پنس خیال گھن بس اتی پہ زی ست نی دل ست پہ استغفر اللہ کیا بس دوپس پروردگار دل سے یا اللہ بہ آس واپس کیا ث کر مے کن توجہ ث کر مے کن نت گھس نقصان نت گھس نا دوستو اگر اس نماز ہت گھن مشتر کس مدانس مزے تت اخ نماز سیود کیا آس نظر مجھے دیتا پسانی فرماؤ رحمتہ اللہ یل انسانس ترقی گھن کیا گھن ہور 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 سہ پن نیک عمال سمجھان یم تہ گنہ کیا گناہ اکی قسم کی قسم یہ سلام اس پھرن حضرت رسول اللہ صلی اللہ علیہ وسلم السلام علیکم استغفر اللہ کیا سوال الحمد للہ کیا یا اللہ سبحانک ما عبدناک حق عبادتک تواتت ان کی ساری اسامی درج بلن مے پڑ آیت سروز ون تھی کروس کن دہ تشریح یا ایہا الذین آمنو اے ایمان والو لا تلہیکم اموالکم ولا اولادکم عن ذکر اللہ تہد مال تو تہد اولاد یہ تھی غافل کرنا خدا سن یاد نش ومن یفعل ذلک فاولئک هم الخاسرون اس انسان مال ست مشغول گو اولاد ست تھی کت خدا گوس مشتی پر تاون پیس کیا یعنی ایمان آس باوجود تاون چھ ایمان